اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، اوترٕ چھِمو تۄہہِ مےٚ اَمہِ برونٛٹھ پرنٲومٕتۍ first class English M for monkey، capital Mٕچ تہٕ سمال Mٕچ پہچان کِتھ پٲٹھۍ چھِ۔ آز پرو أسۍ ٹاٹھیو بچو Nٕچ پہچان۔ کیٛاہ پرو؟ Nٕچ پہچان۔ N for nose۔ وٕچھِو سا ٹاٹھیو بچو، یہِ N چھِ، کیپٹل Nٕچ پہچان چھِ یِتھ پٲٹھۍ تہٕ سمال Nٕچ پہچان چھِ یِتھ پٲٹھۍ۔ N for nose، NOSE، nose۔ Nose کیٛاہ حظ گٔے میٛانیو ٹاٹھیو شُریو؟ یَتھ أسۍ اُردو پٲٹھۍ چھِ ناک وَنان، کٲشِر پٲٹھۍ چھِ وَنان نَس۔ کیٛاہ چھِس وَنان؟ نَس۔ N for nest، NEST، nest۔ Nest means گھونسلا۔ گھونسلا گوٚو سُہ، یِم چھِنہ لۄکٕٹۍ لۄکٕٹۍ پٔرِندٕ، تِم چھِ پَنُن اول بَناوان، تَتھ چھِ أسۍ وَنان اِنٛگلِش پٲٹھۍ نیسٹ۔ کیٛاہ چھِس وَنان بَچو؟ Nest. N for needle، NEEDLE، needle۔ ٹاٹھیو شُریو، تۄہہِ آسیو پنٛنہِ گَرِ وٕچھمٕژ، نیٖڈل گٔے لۄکٕٹ سٕژَن، ییٚمہِ سٕژنہِ سۭتۍ أسۍ ترٛوٚپ چھِ دِوان، ییٚمہِ سۭتۍ أسۍ ٹیپ چھِ دِوان۔ وٕچھِ O، O، یہِ گوٚو کیپٹل O، یہِ گوٚو small o۔ O for orange، ORANGE، orange۔ Orange means کیٛاہ سا گوٚو بَچو؟ سنترا، یُس تُہۍ دۄہَے چھِو کھٮ۪وان۔ O for ostrich۔ کیٛاہ گوٚو بَچو؟ آسٹرچ۔ OSTRICH، ostrich۔ O for octopus، OCTOPUS، octopus۔ وۄنۍ کَرو بیٚیہِ اَکہِ پھِرِ أسۍ revise. N for nose، N for nest، N for needle، O for orange، O for ostrich، O for octopus۔ ؤلِو سا ٹاٹھیو شُریو، وٕچھِو تۄہہِ ہوم ؤرک، وٕچھِو تۄہہِ ہوم ؤرک، وٕچھِو تۄہہِ یہِ کَرُن رِوایز، یعنی کہِ یہِ چھُو تۄہہِ یہِ ہوم ؤرک، تۄہہِ چھُو کاپی پٮ۪ٹھ یہِ لیکھُن۔ کیٛاہ چھُو لیکھُن؟ کاپی پٮ۪ٹھ۔ یہِ چھُو تۄہہِ ہوم ؤرک۔ یہِ گوٚو بَچو کیپٹل N۔ یہِ کیپٹل N چھَس بہٕ لیکھان یَتھ فور لاین کاپی پٮ۪ٹھ برابر کٔژَن؟ گۄڈٕنِچَن ترٛٮ۪ن لاینَن منٛز، 1، 2، 3۔ اَمہِ پَتہٕ گوٚو یِہوٚے لیکھو أسۍ سمال n۔ کیٛاہ لیکھو؟ سمال n۔ یہِ سمال n لیکھو أسۍ منٛزبٲگچَن دۄن لاینَن منٛز۔ کیٛاہ لیکھو؟ منٛزباگچَن دۄن لاینَن منٛز۔ وۄنۍ لیکھو أسۍ N for کیٛاہ گوٚو بَچو؟ نوز۔ NOSE، nose۔ کیٛاہ گوٚو بَچو؟ N for nose۔ N for nest، NEST۔ یہِ نوز لیوٗکھ مےٚ، N لیوٗکھ مےٚ منٛزبٲگچَن دۄن، O تہِ لیوٗکھُم منٛزبٲگچَن دۄن، S تہِ لیوٗکھُم منٛزبٲگچَن دۄن، E تہِ لیوٗکھُم منٛزبٲگچَن دۄن لاینَن۔ یِتھَے پٲٹھۍ لیوٗکھ مےٚ نیسٹ، N تہِ لیوٗکھ مےٚ منٛزبٲگچَن دۄن لاینَن منٛز، E تہِ، S تہِ، T تہِ۔ یہِ چھُو تۄہہِ ٹاٹھیو بَچو home work. N for nose، N for nest۔ پنٛنی کاپی پٮ۪ٹھ لیکھزیو تُہۍ ٹاٹھیو شُریو یِتھٲے پٲٹھۍ پیج۔ باقی وسلام۔